اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ آز چھِ أسۍ بیٚیہِ تُہنٛدِس خدمتس منٛز حٲضِر بیٚیِس أکِس شُمارس منٛز، یتھ پروگرامس اندر یتھ ناو چھُ صوٗفی کتھا۔ أسۍ چھِ آز کۄلگامہِ کِس أکِس علاقس منٛز، یتھ زن ژٲنٛسر چھِ ونان، کۄلگامہِ پٮ۪ٹھ 3 کِلوٗمیٖٹر دوٗر۔ ییٚتہِ چھِ اَسہِ أکِس فقیٖر خۄدایس سۭتۍ، أکِس صوٗفی بُزرگس سۭتۍ کتھ وٕنکیٚس، یِمن زن ناو چھُ محمد یاسیٖن شاہ صٲب۔ تہٕ یِم کرناون اَسہِ پنُن تعارُف۔ السلام علیکم محمد یاسیٖن شاہ صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ وٕنکیٚنَس آیوٕ تُہۍ اَسہِ نِش یہِ اَکھ مُلاقات کرنہٕ خٲطرٕ، یِتھ پٲٹھۍ زَن تمام صوٗفی بُزرگ یا کانٛہہ تہِ پننہِ پننہِ آیہِ پنٕنۍ پنٕنۍ کَتھ برونٛٹھ کُن تھاوان، پنٕنۍ پنٕنۍ کَتھ برونٛٹھ کَنۍ تھاوان۔ تہٕ تِتھَے پٲٹھۍ آیِو تُہۍ وٕنکیٚنَس اَسہِ نِش، تہٕ اُمید کَرو یوٚتام اَسہِ پَنُن فہم چھُ ووتمُت، تہٕ أسۍ کَرو حتی الامکان کوٗشِش یہِ پَنٕنۍ کَتھ لُکَن تام واتناونہٕ۔ تہٕ اَمہِ کَتھِ ہُنٛد ابتدا کرنہٕ برونٛٹھ چھُس بہٕ یَژھان ڈاکٹر اقبال رحمتہ اللہ علیہ ہُنٛد اکھ شعر برونٛٹھ کَنہِ تھاوُن، یُس زَن بہٕ مُنٲسِب زانان چھُس۔ شعر چھُ فرماوان، منفعت ایک ہے اس قوم کی، نقصان بھی ایک، ایک ہی سب کا نبی، دین بھی، ایمان بھی ایک، حرم پاک بھی، اللہ بھی، قرآن بھی ایک، کچھ بڑی بات تھی ہوتے جو مسلمان بھی ایک۔ تہٕ یہِ کَتھ نظرِ تل تھٲیِتھ تہٕ ییٚمہِ پروگرامُک ابتدا کرنہٕ برونٛٹھ، پَنُن تعارُف کرنہٕ برونٛٹھ چھُس بہٕ یَژھان اَکہِ دٔلیٖلہِ سۭتۍ ییٚمِچ شروٗعات کَرٕنۍ۔ تہٕ دٔلیٖل چھِ دَپان، اَکھ گاما اوس، یہِ اوس شہرٕ پٮ۪ٹھ واریاہ دوٗر۔ اَتھ گامَس اَندَر اوس اَکھ مسکیٖندار، یُس سٮ۪ٹھاہ غریٖب اوس، سٮ۪ٹھاہ مُفلِس اوس، سٮ۪ٹھاہ محتاج اوس۔ تہٕ ہر کٲنٛسہِ مُفلِس سٕنٛز، محتاج سٕنٛز، غریٖب سٕنٛز آسان چھِ کوٗشِش یِہوٚے زِ مےٚ تہِ گوٚژھ کانٛہہ ناو ہیوٚن، بہٕ تہِ گوٚژھُس یَتھ سماجَس منٛز وُترُن، بہٕ تہِ گوٚژھُس برونٛٹھ پَکُن۔ تہٕ اَمہِ خٲطرٕ چھُ پٮ۪وان اِنسانَس پانَس نِش اَکھ دھیان دیُن، بہٕ کۄس صوٗرت کَرٕ اختیار زِ بہٕ پَکہٕ ہا برونٛٹھ۔ تہٕ أمۍ تہِ سوٗنٛچ یِہوٚے یِتھَے پٲٹھۍ، بہٕ کیٛاہ کَرٕ؟ تہٕ کینٛہہ چھُ کٕنُن پٮ۪وان، کینٛہہ چھُ ہیوٚن پٮ۪وان۔ زِندگی ہٕنٛز ضروٗرت برابر کرنہٕ خٲطرٕ، پکناونہٕ خٲطرٕ چھُ اِنسانَس پٮ۪وان کینٛہہ لین دین ضروٗری کَرُن۔ تہٕ یِمن اوس گرِ کھر اکھ، تہٕ یِمو دوٚپ، "چھُنہ صلاح یہِ کھر کٕنہون أسۍ؟" اہن حظ۔ تہٕ یِم درٛاے یہِ کھر کٕننہٕ خٲطرٕ دۄنوَے مٲلۍ پٔتھٕر۔ کھرس کٔرٕکھ رز، پکناوان چھِس برونٛٹھ برونٛٹھ۔ تہٕ چوٗنٛکہِ یِمن اوس واریاہو گامو مٔنٛزۍ پکُن، تہٕ ییٚلہِ گۄڈٕنِکسٕے گامس یِم وٲتۍ، 2-4 کِلوٗمیٖٹر دوٗر، تَتہِ دوٚپ أمِس، یِمن لُکھ چھِ سَمکھان قۄدرٔتی وَتہِ وَتہِ۔ لُکو ووٚنُکھ، "ہے، تۄہہِ کوٚت گژھُن؟" یِمو دوٚپُکھ، "ہے، اَسہِ حظ چھُ یہِ کھر کٕنُن تہٕ اَسہِ چھِ کینٛہہ ضروٗرت تہٕ اَسہِ چھُ شہرَس کُن گژھُن۔" اہن حظ۔ یِمو ووٚنُکھ واپَس، دوٚپُکھ، "ہَتہٕ، تۄہہِ چھُ وٕچھمُت یہِ بیکل، مگر تۄہہِ ہیوٗ بیکلا کُس چھُ؟ تۄہہِ اگر کھر سۭتۍ چھُو، تُہۍ کیٛازِ چھُو پیدل پَکان؟ یہِ چھُ سوارِ خٲطرٕ۔" اَوا، صحیح۔ تہٕ تُہۍ کھٔسِو۔ یِمو دوٚپ، "آ، یہِ چھُ صحیح کَتھ۔" یِمو ووٚن مشوَرٕ اَصٕل، یہِ چھُ صحیح کَتھ، أسۍ کیٛازِ چھِ پَکان یِتھ پٲٹھۍ؟ یِم ہسا کھٔتۍ، یعنی پننہِ سونٛچنہٕ ورٲیی لُکہٕ ہٕنٛدِس سونٛچس پٮ۪ٹھ کھٔتۍ یِم دۄنوَے مٲلۍ پٔتھٕر کھرس۔ ٹھیٖک۔ ییٚلہِ أمِس یِم پکناوان چھِ، کھر ہیٚکہِ اکھ سوٲرۍ زٕ، یَدوا تَدوا چھُ یہِ دۄنوَے پکناوان، أمِس لٔج زنٛگ تہِ ڈلنہِ تہٕ وٲتۍ یِم پکان پکان بیٚیِس گامس۔ بیٚیِس گامس ییٚلہِ وٲتۍ، اَتہِ سمکھے بیٚیہِ لُکھ یِمن۔ اَتہِ ووٚنُکھ یِمن، "ہے، تُہۍ کۭتیاہ بیکل چھِو؟ تۄہہِ اگر زن یہِ کھر، تۄہہِ چھُوا یہِ مارُن؟" تہٕ نٔنی کتھا، تُہۍ چھِو زٕ زٕ کھٔتۍ مٕتۍ أمِس۔ تہٕ یِہٕنٛز کتھ تہِ ٲس صحیح۔ تہٕ یِمو ہسا کٔر کٲم، پانس سۭتۍ تہِ کوٚرُکھ مشورٕ، ہے، یہِ چھُ صحیح۔ تہٕ یِم ؤتھۍ پتہٕ بۄن اَمہِ کھرٕ پٮ۪ٹھ۔ تہٕ لٲزمی طور، تہٕ پتہٕ ووٚن أمۍ لٔڑکن مٲلِس، دوٚپنس، "وۄنۍ کھس ژٕے یوت تہٕ بہٕ کھسہٕ نہٕ کینٛہہ۔" ٹھیٖک۔ کھولُن ہسا مول تہٕ پکان چھِ واریاہس کالس۔ یوٚتام بیٚیِس گامس منٛز وٲتۍ، اَتہِ سمکھے یِمن بیٚیہِ لُکھ۔ دوٚپُکھ، "ہے، اَسہِ ؤنۍ تو، تۄہہِ کوٚت گژھُن؟" یِمو دوٚپُکھ، "ہے، اَسہِ چھُ یہِ کھر کٕنُن، اَسہِ چھُ گام بازر گژھُن۔" صحیح۔ تہٕ یِمو دوٚپُکھ، "تُہۍ کۭتیٛاہ نادان چھِو؟ تُہۍ آیوٕ ییٖتہِ دوٗرِ پٮ۪ٹھ، تہٕ ژےٚ چھُے یہِ مول کھرس پٮ۪ٹھ تھوٚومُت، تہٕ یہِ کوٗتاہ نااِنصاف چھُ، ییٖتہِ دوٗرِ پٮ۪ٹھ آیوٕ تُہۍ، تہٕ أمِس چھُنہٕ چون کانٛہہ اِنصاف۔" اور لُکو دیُت یِمن یہِ تضاد تہِ مٲلۍ پٔتھرن پٲیِتھ، تُہۍ چھِو بیکل تہٕ چون مول چھُ نااِنصٲفی۔ اہن حظ۔ تہٕ نیٚچوۍ کوٚر زوٚن مُنٲسِب۔ أمۍ دوٚپ، دوٚپُن، "ہے، یِہٕنٛز کَتھ تہِ چھِ پوٚزُے۔" تہٕ وۄنۍ ہسا ووٚتھ یہِ بۄن تہٕ مول اوسُس اوٚتام کھرس پٮ۪ٹھ۔ تہٕ وۄنۍ آو مٲلِس اِنصاف تہٕ مٲلۍ دوٚپ، دوٚپُن، "وۄنۍ کھالہون نیٚچوٗ، یہِ آسہِ تھوٚکمُت۔ تہٕ وۄنۍ پَکو برونٛٹھ برونٛٹھ۔" وۄنۍ کھولُکھ نیٚچوٗ تہٕ مول چھُس تھپھ کٔرِتھ۔ اہن حظ۔ بٕتھِ وٲتۍ بیٚیِس گامَس أکِس، تَتہِ ووٚنُکھ اورَے، "ہے، تُہۍ کَتہِ پٮ۪ٹھ آیِو؟" "أسۍ ہسا آیہِ فلٲنی جایہِ پٮ۪ٹھ۔" تہٕ یِم ٲسۍ یِمَن واپَس بیٚیہِ، دوٚپُس، "ہے، آز ہسا چھُ زمانَے ختم گوٚمُت، یوٗت لحاظ چھُنہ، یوٗت اِنصاف چھُنہ زِ مول چھُے ژےٚ أمِس گُرِس، أمِس کھرَس تھپھ کٔرِتھ، تہٕ پانہٕ چھُکھ ژٕ لۄکُٹ جوان ٲسِتھ أمِس کھرَس کھوٚتمُت۔ ہاے، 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 یہِ گٔے افسوسٕچ کَتھ۔" تہٕ ٲخرَس پٮ۪ٹھ ووٚتھ یہِ نیٚچوٗ تہِ پَتھر۔ یِم گٔے بَڑٕ پشیمان لُکَن ہٕنٛز کَتھٕ بوٗزِتھ تہٕ پانَس سۭتۍ کوٚرُکھ مشوَرٕ، أسۍ کیٛاہ کَرو وۄنۍ؟ تہٕ یِمو ہسا کوٚر پانَس سۭتۍ مشوَرٕ وۄنۍ یِہوٚے، دوٚپُکھ، أسۍ بوزو نہٕ وۄنۍ لُکَن ہٕنٛز کَتھٕ کینٛہہ، تہٕ مگر سۭتۍ چھُ اَسہِ کھَر، لُکھ کَرن ضروٗری، وَنن اَسہِ کینٛہہ نَتہٕ کینٛہہ، کینٛہہ نَتہٕ کینٛہہ۔ تہٕ آو یِمَن مشوَرٕ، أسۍ کَرو وۄنۍ نٔوٕے سِکیٖما، أسۍ گنٛڈہون یہِ کھَر، بَرہون بۄہرِ منٛز، پٮ۪ٹھٕ کَرہوس گنٛڈ، پٮ۪ٹھٕ کَرہوس کینٛہہ ڈنٛڈا پنٛڈا، تہٕ أسۍ تُلہون وۄنۍ کھَرٕے بارِ۔ اچھا، کھَرٕے تُلہون بارِ، ٹھیٖک۔ حالانکہِ ییٚلہِ زَن کھَر اوس بور تُلنہٕ خٲطرٕ، بارِ تُلنہٕ خٲطرٕ اوس نہٕ یہِ کھَر کینٛہہ۔ مگر ضروٗرت پیٚیہِ یِمَن اَمہِ ساتہٕ یہِ کَرنٕچ تہِ، یِمو تُل یِہوٚے کھَرٕے بارِ تہٕ أمِس کوٚرُکھ گنٛڈ۔ چوٗنٛکہِ وۄنۍ چھُ برونٛٹھ پَکناوان، لُکھ چھِ یِمَن وَنان، "ہے، تۄہہِ کیٛاہ کھَرَن دِژ ٹانٛگہٕ؟" لُکھ گٔے جمع، بازر گوٚو جمع واریاہ، تہٕ اَتہِ سَمے واریاہ لُکھ، دوٚپُکھ، "ہے، وٕچھمٕتی چھِ اِنسان، مگر تۄہہِ ہی اِنسان چھِنہٕ وٕچھمٕتۍ کینٛہہ۔ سٲری اگر زَن کھَرَس سوارِ کھَسان چھِ، تۄہہِ چھُو یِہوٚے سوارِ کھوٚتمُت، تۄہہِ کیٛاہ دٔلیٖلہ چھَو ییٖژ گٔمٕژ؟ تۄہہِ چھَو نہ ییٖژ تہِ عقل کینٛہہ۔" مگر یِمَن جواب اورٕ وَنہِ ہن یا سوال وَنہِ ہن یا مشوَرٕ وَنہِ ہن، تِم مشوَرٕ ٲسۍ یِمو برونٛٹھٕے بوٗزمٕتۍ۔ بوٗزمٕتۍ، صحیح۔ یِمَن آو نہٕ اَمہِ وَرٲے پَتہٕ کانٛہہ مشوَرٕ۔ تہٕ ٲخرَس پٮ۪ٹھ اوس یِمَن أکِس کۄلہِ تَرُن، أکِس دٔریاوَس تَرُن۔ لُکھ ٲسۍ واریاہ جمع گٔمٕتۍ تہٕ یِمو تور یہِ کھَر یِتھَے پٲٹھۍ۔ ییٚلہِ لُکَن ہٕنٛز ہوٗٹِنٛگ زیادٕ گٔے، کھَرَس ژٔج ٹانٛگ نیٖرِتھ، أمۍ تَچھِ زنٛگہٕ تہٕ کھَر پیوٚو ؤسۍ نَکھٕ پٮ۪ٹھ یِمَن تہٕ کھَر گوٚو دٔریاوَس اور یِمَن آو نہٕ حٲصِل کِہیٖنۍ۔ ییٚلہِ زَن یِم گَرِ درٛٲمٕتۍ ٲسۍ کینٛہہ کَرنہٕ خٲطرٕ، غریٖبی مِٹاونہٕ خٲطرٕ، کینٛہہ حٲصِل کَرنہٕ خٲطرٕ، مگر ٲخٕر انجام درٛاو یِہوٚے زِ یِمَن بِچارٮ۪ن ووت نہٕ کِہیٖنۍ تہِ۔ یِمَن آو نہٕ حٲصِل کِہیٖنۍ۔ یہِ چھِ اَکھ کَتھ، اَکھ دٔلیٖل۔ اگر زَن سمجھ وول اِنسان آسہِ، سمجھن وٲلِس اِنسانَس تَرِ پانَے یہِ فِکرِ، اما یہِ دٔلیٖل کیٛاہ چھِ۔ تہٕ اَمہِ پَتہٕ یُس أسۍ بہٕ تۄہہِ تعارُف یَژھان سون کَرُن، تہٕ أسۍ کِتھ پٲٹھۍ گٔے یَتھ فقیٖری لاینہِ سۭتۍ، یعنی وابستہٕ۔ تہٕ یہِ چھِ اَکھ زیٖٹھ دٔلیٖل۔ تہٕ اِنسان سٕنٛز چھِ، ہر کٲنٛسہِ اِنسان سٕنٛز دٔلیٖلٕے یہِ آسان۔ أمِس چھُ کینٛہہ نَتہٕ کینٛہہ، کُنہِ نَتہٕ کُنہِ اَندَس کُن رجوٗع آسان۔ تہٕ سون رجوٗع چھُ الحمدللہ ہمیشہِ اوسمُت اَتھ فقیٖری کُن، اَتھ کُنَتھ خیال اوسمُت تہٕ اَمی خٲطرٕ واریاہ سٲرٕے پَنٕنۍ زِندگی صرف کٔرمٕژ۔ تہٕ میون تعارُف چھُ، مےٚ چھُ ناو محمد یاسیٖن شاہ، مٲلِس اوسُم ناو غلام محمد شاہ تہٕ بٕڈبَبَس اوسُم ناو غلام محی الدیٖن شاہ۔ اہن حظ۔ تہٕ بہٕ اوسُس لۄکُٹ، 10مہِ جمٲژ اوسُس پَران۔ تہٕ مگر میون بَب یُس زَن اوس، تٔمِس اوس پیٖر مُریٖدی ہُنٛد اوس اَسہِ یہِ خاندانٕے۔ صحیح۔ تہٕ سُہ اوس مےٚ رَچھان کَران واریاہ۔ اہن حظ۔ بٕڈِ بَب۔ تہٕ سُہ اوس مےٚ پَتہٕ کینٛہہ دٔلیٖلہ پٔلیٖلہ تہِ وَنان، کینٛہہ کَتھا پَتھا تہِ وَنان۔ تہٕ اَکہِ دۄہ ؤنۍ أمۍ اَکھ کَتھا، دوٚپُن، بہٕ اوسُس تٔمِس شۄنٛگنہٕ وِزِ لاگان نیاے، مےٚ وَن کینٛہہ دٔلیٖلہ، مےٚ وَن کینٛہہ کَتھا، اَمہِ سۭتۍ اوس مےٚ مَزٕ یِوان۔ صحیح۔ پَتہٕ اوس مےٚ نِندرا پٮ۪وان أتھۍ سۭتۍ۔ تہٕ أمۍ وَنہِ اَکہِ دۄہ اَکھ کَتھا، دوٚپُن، اَکھ دورہ ہسا بَنیو، وبا اوس ووٚتھمُت، یِتھ پٲٹھۍ زَن یِم کورونا اوس، یِتھَے پٲٹھۍ ٲسۍ وبا وۄتھان برونٛٹھ۔ تہٕ تَتھ وبہٕکِس دورانَس منٛز چھِ سٲنِس اَتھ خاندانَس منٛز أکِس دۄن ؤرِیَن منٛز ژور پانٛژھ نفر گُزریمٕتۍ۔ ٹھیٖک۔ پَتہٕ چھُ مےٚ یہِ بٕڈِ بَب وَنان، دوٚپُن، پَتہٕ ہسا اوس وٲرۍ، بہٕ ہسا پیوٚوُس بٮ۪مار۔ اچھا۔ بٮ۪مار ییٚلہِ بہٕ پیوٚوُس، تہٕ بہٕ ہسا ترٛووُس ٲخٕر شانٛد، تہٕ سٲری چھِ وَنان، دَپان چھِ، وۄنۍ ہسا چھُ محدٕ پیٖرَس وٲرۍ، یہِ ہسا مَرِ وۄنۍ۔ اِنتظٲری ٲس یِوان کرنہٕ یِہوٚے، تہٕ نیاز ویاز تہِ ٲسۍ کران اَپٲرۍ یَپٲرۍ، علاج وعلاج تہِ ٲسۍ کران، مگر علاج اوس نہٕ کارگر گژھان کینٛہہ۔ پَتہٕ چھُ مےٚ یہِ بٕڈِ بَب وَنان، أمِس سانہِ آنٛگنہِ ہسا آو، کیٛازِ اورٕ یہِ اوس پیٖرٕ گرَے، اورٕ ٲسۍ یِم یِوان، یِم درویش پرویش، یِم ٲسۍ اورٕ یِوان۔ تہٕ پَتہٕ کُس تام درویشا آمُت، مےٚ چھُنہٕ ناو تٔمۍ سُنٛد یاد کینٛہہ۔ تہٕ تٔمۍ چھُ یِمَن ووٚنمُت، دوٚپمُت چھُنکھ، تُہۍ کٔرِو دستگیٖر صٲبُن ختمہِ شریٖفہ پٔرِو۔ اہن حظ۔ تہٕ پیٖر گژھِ ٹھیٖک۔ تہٕ یِمو کوٚر پانہٕ ؤنۍ مشورہ، دوٚپُکھ، ہے، أسۍ چھِ پانہٕ تہِ پیٖرٕے، وۄنۍ کیٛاہ مسلہ چھُ یہِ؟ یہِ ہٮ۪کو أسۍ آسٲنی سانٕے کٔرِتھ۔ تہٕ أنِکھ ہسا نفر زٕ ژور جمع کٔرِتھ گامہٕ اندرٕے۔ تہٕ لوگُکھ ہسا دستگیٖر صٲبُن ختمہِ شریٖف پَرُن۔ تۄہہِ آسہِ پَتہ، ییٚمہِ ساتہٕ زَن یِم ختمہِ شریٖف پَران چھِ، پَتہٕ چھِ منٛزٕ سُہ جاے نٮ۪ماز ترٛاوان۔ اہن حظ۔ تہٕ یہِ اوس أتھی أتھۍ لَرِ، تہٕ ختمہِ شریٖف لوگُکھ پَرُن۔ یِم ہسا چھُ دروٗد سلام وۄنۍ پَران۔ تہٕ میون یہِ بَب یُس چھُ، أمۍ سُنٛد وَنُن چھُ، مےٚ ہسا گٔے یِہوٚے غنوٗدگی ہِش کیٛاہ تانٮ۪تھ۔ بہٕ اوسُس بِستَرَس منٛزٕے، غنوٗدگی ہِش گٔے مےٚ کیٛاہ تام۔ دوٚپُن، مےٚ ہسا وُچھ خواب ہیوٗ۔ خوابَس منٛز ہسا وُچھ مےٚ دروازٕ ترٛوو کٔمۍ تام بُزرگَن، یہِ ژاو اَندَر، یہِ بیوٗٹھ اَتھ جاے نٮ۪مازِ پٮ۪ٹھ۔ اہن حظ۔ تہٕ مگر بہٕ زانہٕ ہن نہٕ کینٛہہ، بہٕ ہسا ووٚتھُس تھوٚد پَہَن۔ مےٚ دوٚپُس، ہَتہٕ حظ، تُہۍ کٕم چھِو؟ یہِ ہسا ووٚتھ مےٚ واپَس، دوٚپنَم، دستگیٖر صٲب گوٚوُس بٕے۔ ماشاء اللہ۔ تہٕ پَتہٕ ہسا ڈولنِم کَلَس اَتھٕ۔ تہٕ اَتھٕ ڈٲلِتھ دوٚپنِم، گوٚبریا، ژٕ گوٚوکھ وۄنۍ ٹھیٖک۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے یہِ عنایت نصیٖب۔ تہٕ دوٚپُن، بہٕ ہسا آے بیٚیہِ أچھ مٕژرَن، مےٚ ییٚلہِ نظر دِژ، یِم ٲسۍ اَمہِ ساتہٕ دروٗد پَران۔ تہٕ بہٕ گوٚوُس سٮ۪ٹھاہ خۄش، شادمان۔ تہٕ اَمہِ پَتہٕ چھِ أمۍ میٛٲنۍ بَبَن غلام محی الدیٖن شاہَن کم از کم 40-50 ؤری وٲنٛس کٔڑمٕژ۔ ٹھیٖک۔ پَتہٕ گُزرے تِم تہِ، گٔیہِ رحمتِ حق۔ تہٕ مگر اَزِ اَمہِ دٔلیٖلہِ سۭتۍ تہٕ اَزِ اَمہِ کَتھِ سۭتۍ لٔج مےٚ اَکھ ؤتِش۔ اچھا۔ ؤتِش لٔج یہِ، مےٚ دوٚپ، اگر اَکھ اِنسان مَران چھُ، ٹھیٖک۔ تہٕ پَتہٕ پٔرۍ مےٚ یِم کِتاب وِتاب تہِ واریاہ۔ تہٕ شیخ کٲمِل سُنٛد اَکھ کلام، دَپان، ڈایَن گزَن تَل یوٚد یُس وَسہِ، ؤلی آسہِ تہٕ کھسہِ نہٕ زانٛہہ۔ اہن حظ۔ مےٚ دوٚپ، اما شیخ کٲملن کیٛاہ چھُ یہِ ووٚنمُت؟ ڈایَن گزَن تَل یُس وَسہِ، ؤلی آسہِ تہٕ کھسہِ نہٕ زانٛہہ۔ آ، تۄہہِ پیوٚوُ چَتَس یی، کیٛاہ کَتھ چھِ؟ اگر کانٛہہ اگر زَن دستگیٖر صٲبَس کوٗتاہ کال گوٚمُت چھُ ییٚمہِ دُنیا درٛٲمتِس۔ گٔمتِس، صحیح۔ شیخ کٲمِل فرماوان چھُ، یہِ نہ سا ہیٚکہِ نہٕ کھٔسِتھٕے۔ تیٚلہِ کُس چیٖزا چھُ یہِ؟ تیٚلہِ کُس مُجسمہ چھُ یہِ، یُس زَن میٲنِس بَبَس نِش آو تہٕ أمِس تولُن کَلَس اَتھٕ، دوٚپنَس، "ژٕ گوٚکھ ٹھیٖک۔" اہن حظ۔ مگر ییٚلہِ بہٕ پَتہٕ زۄنَس پیوٚوُس، مےٚ دوٚپ، دراصل چھُ، ییٚلہِ اَکھ اِنسان خواب وٕچھان چھُ، خوابَس منٛز چھُ آسان یہِ اِنسان شۄنٛگِتھ أکِس جایہِ، مگر یہِ چھُ باسان یِہوٚے اِنسان، یِمَے پَلو لٲگِتھ، یِہوٚے روے کٔرِتھ، یِہوٚے شکل کٔرِتھ چھُ یہِ آسان پَتہٕ خبر کٕمَن اَندَن نَژان۔ ٹھیٖک۔ تہٕ مےٚ باسیو، یہِ چھِ حقیٖقت۔ تہٕ مگر اَمیُک کھوج خٲطرٕ، کرنہٕ خٲطرٕ، خواب چھُ خوابٕے، خواب چھُنہٕ پَزر نیران کینٛہہ، خواب چھُنہٕ یِتھ پٲٹھۍ پوٚز آسان کینٛہہ۔ تہٕ یہِ اَمیُک مطلب خیال کرنہٕ خٲطرٕ تہٕ یہِ وٕچھنہٕ خٲطرٕ، یہِ پرکھاونہٕ خٲطرٕ پیوٚو مےٚ اکھ ہٮ۪س۔ مےٚ دوٚپ، بہٕ دِمہٕ ہا دھیان، بہٕ وٕچھٕ ہا اَمیُک جواب کَتٮ۪تھ میلہِ مےٚ۔ میلہِ مےٚ، صحیح۔ تہٕ بہٕ اوسُس توٚتام نٮ۪ماز وٮ۪ماز کَمٕے پَران، تہٕ پَتہٕ لٲج مےٚ نٮ۪ماز تہِ پَرنہِ واریاہ۔ حالانکہِ نٮ۪ماز چھِ ژور پانٛژھ، بہٕ اوسُس بیٚیہِ تہِ زٕ جورا پَران علاوَے۔ تہٕ خیر، پَنٕنۍ تعریٖف چھِنہٕ یِم کینٛہہ۔ اَتھ منٛز اوس مُدا مقصد اَصلی یِہوٚے زِ بہٕ وٕچھٕ ہا حقیٖقت کَتٮ۪تھ چھِ۔ صحیح۔ تہٕ یہِ حقیٖقت ژھانٛڈان، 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 ژھانٛڈان اوس مےٚ دُکان پَتہٕ یارِ پوٗرِس اَندَر۔ گٔڑی سٲزی دُکان اوس مےٚ تَتہِ، تہٕ تَتہِ اوس اَسہِ ہمساے اَکھ، یعنی دُکاندار اَکھ۔ دُکاندار، دُکاندارَس اوس موہنیوٗ۔ اچھا، ٹھیٖک۔ أمِس موہنِوِس سۭتۍ اوس، یہِ اوس مےٚ سۭتۍ، یہِ ٲسۍ دُکان ہمساے ٲسۍ، أسۍ ٲسۍ پانہٕ ؤنۍ کَتھا پَتھا کَران۔ مگر مےٚ وٕچھ أمِس موہنِوِس، وٕچھ مےٚ عجیٖب تماشہٕ۔ اچھا۔ عجیٖب تماشہٕ کیٛاہ وٕچھ مےٚ؟ یہِ اوس وَنان صُبحٲے، دَپان اوس، "ہے محمد یاسیٖن، بہٕ ہسا چھُس ییٚتہِ موہنیوٗ، مگر ژےٚ چھےٚ پَتہ، آز ہسا یِن اَسہِ شام تام غلطان 10,000 رۄپیہِ۔" اچھا، یہِ اوس صُبحٲے وَنان شام تام یِن 10,000۔ آز یِن اَسہِ 10,000 رۄپیہِ۔ ٹھیٖک۔ مگر کالچَن ییٚلہِ غلطان یہِ وٕچھان اوس، یِم ٲسۍ برابر 10,000 آسان۔ اچھا، برابر، ٹھیٖک۔ اَکہِ دۄہ ووٚن تٔمۍ مےٚ، دوٚپُن، نفرا اکھ ہسا یی یور کاٹہٕ پوریُک، کاٹہٕ پوٗر چھُ نزدیٖکٕے۔ اہن حظ۔ تَتہِ چھُ نفرا اکھ، سُہ ہسا وَسہِ یَپٲرۍ کِنۍ، تٔمِس پیٚیِن ہۄتٮ۪ن چوب، تٔمِس لایہِ کُس تام۔ وۄنۍ چھُس بہٕ دھیان تھٲوتھٕے، سُہ ووٚتھ اَپٲرۍ کِنۍ۔ سُہ ییٚلہِ اوٚتَن ووت، اَتہِ گٔے لڑٲے، تٔمِس پیٚیہِ چوب۔ تٔمِس پیٚیہِ چوب، ٹھیٖک۔ تٔمِس پیٚیہِ چوب۔ تہٕ أتھۍ سۭتۍ سۭتی کَتھ کَرنَس سۭتۍ سۭتی، کَتھ کَرنَس سۭتۍ سۭتی ووٚن أمۍ مےٚ، دوٚپُن، "ہے محمد یاسیٖن، مےٚ وَن تہٕ ژٕ، ژٕ چھُکھ نہ سَنان اَتھ کینٛہہ؟" مےٚ دوٚپُس، "ہے، بہٕ چھُس نہٕ اَتھ سَنیومُت کینٛہہ، مگر ژٕ وَن تہٕ مےٚ، ژےٚ کِتھ پٲٹھۍ چھےٚ یہِ پَتہ لَگان؟" آ، ژےٚ کِتھ کٔنۍ چھِ برونٛٹھٕے لَگان پَتہ؟ ژےٚ کِتھ پٲٹھۍ چھےٚ یہِ برونٛٹھٕے پَتہ لَگان؟ ژٕ چھُکھ یہِ دٔلیٖلہ مےٚ وَنان، ژےٚ کِتھ پٲٹھۍ چھِ پَے لَگان؟ تہٕ أمۍ دوٚپ، دوٚپُن، "ہے، مےٚ ہسا چھِ لَگان پَتہ، تہٕ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟" تہٕ مگر مےٚ سَنیوس پانہٕ اَتھ، مےٚ دوٚپ، دراصل، یہِ آسہِ نہٕ خٲلۍ اِنسان کینٛہہ، یہِ آسہِ نہٕ عام اِنسان کینٛہہ۔ صحیح۔ أمِس آسہِ اَمہِ خٲطرٕ کانٛہہ وۄستاد، کانٛہہ رہبر۔ تہٕ خیر، مےٚ کوٚر معلوٗم تہٕ أمِس تہِ ووٚنُم، تہٕ أمِس اوس تٔتھی یارِ پوٗرِس نزدیٖک کٲنٛز کُل گام اَکھ، تَتہِ اوس أمِس رہبر، یہِ اوس پانہٕ تہِ اَتہِ کُے روزَن وول۔ تٔمِس اوس ناو اَمہٕ جوٗ، ٲسۍ تٔمِس وَنان۔ اَمہٕ جوٗ، اچھا۔ أسۍ ٲسۍ تٔمِس وَنان اَمہٕ کاک۔ اچھا۔ اَمہٕ کاک، اَمہٕ جوٗ زرگر، زرگر اوس سُہ۔ تہٕ مےٚ گوٚو شوق أمِس اَمہٕ صٲبَس نِش گژھُن۔ تہٕ بیٚیہِ چھُ ہر کٲنٛسہِ ہٕنٛز کوٗشِش یِہوٚے آسان، یہِ چھُ آگرَس پٮ۪ٹھٕے لاران زیادٕ۔ صحیح۔ کیٛازِ آگرٕ پٮ۪ٹھَے چھُ سورُے نیران۔ سورُے نیران تٔتی، صحیح، صحیح۔ نیران۔ تہٕ بہٕ تہِ ہسا لاریوس، مےٚ دوٚپ، وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس؟ تہٕ بہٕ وَنہٕ أہٕنٛدِس پیٖرسٕے۔ ییٚلہِ مےٚ تٔمِس نِش گوس تہٕ تٔمِس سۭتۍ کَرِ مےٚ کینٛہہ کَتھٕ۔ الحمدللہ، اللہ تعالیٰ کٔرِنَس مغفرت، غریقِ رحمت۔ تہٕ سُہ اوس سٮ۪ٹھاہ رُت بُزرگ۔ تہٕ أمۍ وۄنۍ کینٛہہ کَتھا ٲس تٔمِس تہٕ پَتہٕ ؤنۍ أمۍ اَسہِ۔ ٹھیٖک۔ تہٕ یہِ کَتھ کَران کَران، یہِ کَتھ پَکان پَکان ووت یوٚت وقت زِ بہٕ اوسُس خواب وٕچھان۔ خوابَس منٛز اوس مےٚ یِوان اَکھ بُزرگہ برونٛٹھ کُن، یِژٕے ہَن مگر۔ اچھا۔ یِژٕے ہَن۔ أمِس اوسُس بہٕ وٕچھان، سُہ چھُ مےٚ وٕنکٮ۪ن تہِ أچھَن تَل۔ لۄکچُم اوس أمِس ییٚتٮ۪ن۔ اہن حظ۔ بیٚیہِ ٲس أمِس پٮ۪ٹھٕ ٹوٗپۍ دِتھ، سۄ ٹوٗپۍ تہِ چھِ مےٚ وٕنکٮ۪ن أچھَن تَل۔ تہٕ ریشان ٲسٕس اَصٕل پٲٹھۍ۔ ٹھیٖک۔ یہِ اوس بار بار مےٚ یِوان برونٛٹھ کُن اَتھ خوابَس منٛز، بار بار۔ تہٕ پیٖر چھُ آسان سِرٕ بوج، مےٚ ووٚن أمِس، مےٚ دوٚپُس، "بَب، مےٚ وَن تہٕ، یُس یہِ بار بار مےٚ خوابَس منٛز یِوان چھُ، یہِ کُس چھُ؟" صحیح۔ تہٕ أمۍ ہسا ووٚن مےٚ، دوٚپُن، "ہے، یِم ہسا چھِ بُزرگ آسان، یِم ہسا چھِ، مطلب، خۄدا دوست آسان، یِہُنٛد دیٖدار چھِ کرناوان۔" مگر مےٚ ووٚن أمِس، "ہے نہ، اَکٕے چھُ یِوان، یہِ وَن مےٚ، یہِ کُس چھُ؟" تہٕ أمۍ نسا ووٚن نہٕ مےٚ یہِ کینٛہہ۔ تہٕ یہِ چھُ مےٚ تلاش، اما یہِ کیٛاہ دٔلیٖلہ چھُ، یہِ کُس بُزرگہ چھُ؟ یہِ یِوان چھُ تہٕ چھُ کُس یِوان؟ یہِ چھُ یِوان، یہِ کُس چھُ یِوان؟ أتھۍ سۭتۍ سۭتۍ اوس أمسٕے اَمہٕ صٲبَس بیٛاکھ طٲلبہ اَکھ، ییٚمِس زَن فیاض احمد مٔلِک ناو اوس، تہٕ سُہ اوس مےٚ سِر بوج تہِ اَتہِ، سُہ اوس مےٚ پِر بوج تہِ اَتہِ۔ تہٕ أمِس پِر بوجِس تہٕ أمِس سِر بوجِس سۭتۍ کٔر اَسہِ پانہٕ ؤنۍ کَتھ۔ اَسہِ کٔر کَتھ پانہٕ ؤنۍ تہٕ اہن حظ۔ یہِ اوس گژھان برایہِ۔ ٹھیٖک۔ أمِس اوس ناو، أمِس پِر بوجِس میٲنِس، فیاض احمد مٔلِک صٲب، یِم زَن أتی کٲنٛس کُلی روزان ٲسۍ۔ یہِ اوس برایہِ گژھان۔ اہن حظ۔ ٲر برایہِ۔ مرحوٗم۔ مرحوٗم اوس یہِ برایہِ گوٚمُت، تہٕ اَتہِ یِہِنٛدۍ یِم برٲے کران ٲسۍ، تہٕ یِمے ٲسۍ أسۍ بۄتھا وۄتھا تہِ مٔنٛزۍ بوزان۔ اہن حظ۔ تہٕ یِمو گرٕ والیو ووٚن أمِس فیاض احمدس، دوٚپُس، ہے، ییٚتہِ چھُ بیٛاکھ تہِ بوزان بۄتھا وۄتھا، تہٕ تٔمِس سۭتۍ ما کرٮ۪کھ مُلاقات؟ ٹھیٖک۔ فیاض احمدُن وَنُن چھُ، بہٕ ہسا گوس أمِس سۭتۍ، أمِس سۭتۍ کوٚر مےٚ مُلاقات اَتہِ، تہٕ مگر أمِس ہسا اوس، یہِ اوس بورڈ کران کَتھ تام مکانَس۔ ٹھیٖک۔ أمۍ اوس تھوٚومُت ٹوٗل، ٹوٗلَس پٮ۪ٹھ اوسُن تھوٚومُت ٹیپ رِکارڈر، ٹیپ رِکارڈرَس پٮ۪ٹھ اوس چلان شمش صٲبُن بٲتھ۔ بٲتھ۔ شمش صٲبُن بٲتھ ہسا اوس چلان، تہٕ أمۍ ہسا ووٚن مِصرٕ اَتٮ۪ن اَتھ بٲتَس منٛز، "ژٕ کَتہِ آکھ، کوٚت گژھکھ، کیٛاہ چھُے ناو، کَتہِ چھُکھ روزان، سُہ مُقام ہاو، ناو کَتھ چیٖزَس چھُے، اَمِکُے معنی وَن۔ وعلیکُم السلام، صبح۔" فیاض احمدُن وَنُن چھُ، أمۍ ہسا کوٚر یہِ بنٛد ٹیپ رِکارڈر تہٕ ووٚننم، "ژےٚ کیٛاہ سا ناو؟" مےٚ حظ ووٚنُس، "مےٚ چھُ ناو فیاض احمد۔" دوٚپنم، "اچھا، اگر ژےٚ مستہٕ پٮ۪ٹھٕ کھورٕ ٹِنٛڈٮ۪ن تام أنٛدرٕ نٮ۪برٕ سٲرسٕے پَنُن پَنُن ناو چھُے، یہِ فیاض احمد کَتھ چھُے ژےٚ ناو؟" کَتھ چیٖزَس چھُ ناو، کَتھ چھُ ناو، صحیح۔ تہٕ فیاض احمدُن وَنُن چھُ، مےٚ نہ سا ہیوٚک أمِس جواب ؤنِتھ یورٕ کِہیٖنۍ۔ اچھا۔ تہٕ أتھۍ سۭتۍ ییٚلہِ یہِ پَتہٕ واپَس آو اورٕ، تہٕ أمۍ ؤنۍ مےٚ نِش یہِ دٔلیٖل پَنٕنۍ، تہٕ مےٚ آو نہٕ تاب کینٛہہ۔ مےٚ دوٚپُس، "فیاض صٲب، أسۍ کَرو کٲم، أسۍ گژھو نہٕ وۄنۍ أمِس نِش کینٛہہ، أسۍ گژھو أہٕنٛدِس پیٖرَس نِش۔" اچھا، یُس أمِس پیٖر چھُ۔ یُس أمِس پیٖر چھُ۔ تہٕ وٲتۍ ہسا أسۍ، بیٚیہِ دۄہ درٛاے أسۍ گرِ، تہٕ أسۍ ہسا وٲتۍ اوٗرۍ مڈہوٗم۔ مڈہوٗم اسلام آباد۔ مڈہوٗم اسلام آباد۔ اہن حظ۔ مڈہامہِ ہسا کوٚر یہِ معلوٗم، یہِ اوس أتۍ۔ یہِ محمد عبداللہ اوس تٔمِس ناو، سُہ چھُ کنیل بن روزان۔ اہن حظ۔ تہٕ محمد عبداللہ نجار، یہِ چھُ کنیل بن روزان، تہٕ یہِ ہسا اوس أتی۔ أمِس کوٚر اَسہِ آلو، شامچہِ چھِ 5 بجیمژٕ لگ بگ، تہٕ أمِس چھِ أسۍ وَنان، "ہے، ژٕ وَن سا پیٖرٕ سٕنٛز کینٛہہ خبرا، پیٖر کَتہِ چھُ؟" دوٚپُن، "ہے، تُہۍ ہسا اگر شہر گٔژھِو اور"، پیٖر اوس أمِس، تٔمِس ٲسۍ وَنان محمد أمیٖن شاہ صٲب۔ شاہ صٲب، اہن حظ۔ سُہ اوس روزان شیخ آڑ، پُلوامہ شیخ آڑ۔ ٹھیٖک۔ اہن حظ۔ تہٕ مگر أمۍ سُنٛد وَنُن چھُ، ہے، سُہ نہ سا سَمکھیو تۄہہِ وٕنکیٚنَس تَتہِ۔ اَسہِ ہسا ووٚن أمِس، ژےٚ چھے نہٕ تَمِچ ذِمہٕ وٲری کینٛہہ، سُہ سَمکھیا یا نہ سَمکھیا، تہٕ ژٕ وَن، سُہ کَتہِ چھُ روزان، کَپٲرۍ چھُ روزان تہٕ أسۍ گژھو پانہٕ۔ تُہۍ وٲتِو پُلووم، پُلوامہِ ہسا نیرِ تۄہہِ درٛۄبہٕ گوم گٲڑۍ، بَبہٕ ہاڑ گٲڑۍ، تہٕ تٔتھۍ گاڑِ منٛز ہیٚکِو تُہۍ وٲتِتھ شیخ آڑ۔ اہن حظ۔ تہٕ مۄخصر اَسہِ آو نہٕ بوزنہٕ کینٛہہ تہٕ أسۍ ہسا ؤتھۍ تہٕ درٛاے۔ ٹھیٖک۔ واتان واتان وٲتۍ أسۍ شیخ آڑ۔ شیخ آڑ چھِ لگ بگ 7:30 بجے ییٚلہِ أسۍ شیخ آڑ وٲتۍ۔ اہن حظ۔ فیاض احمد تہٕ بہٕ۔ اَتہِ ہسا اوس أمِس سُہ لٔڑکہٕ، أمیٖن صٲبُن لٔڑکہٕ، تٔمِس اوس ناو عبدالسلام۔ تہٕ یہِ درٛاو دروازَس پٮ۪ٹھ، دوٚپُن، "کیٛاہ سا دٔلیٖل؟ گوٚبرِ، تُہۍ کَتہِ یور؟" تہٕ اَسہِ ہسا ووٚن أمِس یہِ، اَسہِ ٲس بَبَس نِش کٲم، تہٕ مگر أمۍ کوٚر أتھی دروازَس پٮ۪ٹھ سوال اَکھ۔ اچھا۔ دوٚپُن، "تُہۍ ؤنِو سا، تُہۍ کیٛاہ ژھانٛڈنہِ چھِو آمٕتۍ؟ تُہۍ چھِوا راہہِ خۄدا ژھانٛڈنہِ آمٕتۍ کِنہٕ راہہِ نبی چھِو ژھانٛڈنہِ؟" اہن حظ۔ اَسہِ ہسا ووٚن أمِس جواب، أسۍ چھِ راہہِ نبی چھِ وَتہِ ہِنٛدۍ فقیٖر، تہٕ أسۍ ٲسۍ أتھۍ سلسلس منٛز بَبَس یَژھان سَمکھُن۔ تہٕ أمۍ کوٚر بَڑٕ سواگت، بَڑٕ وٮ۪لکَم، تہٕ ژٲنِن ہسا اَندَر۔ یانہِ أسۍ اَندَر ژایہِ اَتھ کَمرَس منٛز، اَتہِ ہسا چھُس بہٕ وٕچھان فوٹوٗ، فوٹوَس پٮ۪ٹھ چھُس بہٕ وٕچھان سُلطان صٲب بدس گوم۔ اچھا۔ بیٚیہِ تہِ ٲسۍ کینٛہہ فوٹوٗ، بیٚیہِ اوس أمِس بَبہٕ سُنٛد فوٹوٗ۔ اہن حظ۔ مگر یانہِ مےٚ وٕنکیٚنَس تہِ پٮ۪وان چھُ یاد، سۄے حالت چھِ برابر گژھان۔ بَبہٕ سٕنٛدِس فوٹوَس کُن ییٚلہِ مےٚ نظر پیٚیہِ، تہٕ یہِ ہسا وُچھ مےٚ سُے بُزرگ، اچھا، یُس زَن مےٚ ہوٚتہِ خوابَس منٛز اچھا، یُس تۄہہِ خوابَس منٛز وٕچھان ٲسِو۔ خوابَس منٛز وَنان اوس۔ یہِ وُچھ مےٚ سُے۔ تہٕ بہٕ ہسا گوٚوُس سٮ۪ٹھاہ خۄش، سٮ۪ٹھاہ شادمان۔ اللہ تعالیٰ کٔرِن تِمن تہِ مغفرت، غریٖقِ رحمت۔ آمین۔ سارنٕے بُزرگن۔ تہٕ ٲسۍ نہٕ یِم راتس اَتہِ کینٛہہ، مگر خوشی سۭتۍ چھَنہٕ مےٚ نِندٕر آمٕژ کینٛہہ۔ مےٚ تڑپیو دِل یوٗت، مےٚ دوٚپ، أسۍ کرو مُلاقات أمِس پیٖرس سۭتۍ، أمِس پننِس وۄستادس سۭتۍ، یُس زن اَسہِ برونٛٹھٕے، یُس اَسہِ دیٖدار دِوان اوس۔ اہن حظ۔ صُبحن چھِ أسۍ نیران، فیاض احمد تہٕ بہٕ، اَسہِ ٲسۍ نہٕ گرٕکۍ غمہ فمہ آسان کینٛہہ، کیٛازِ یہِ چھُ سۄ کتھا، سۄ وتھا، ییٚمہِ خٲطرٕ اکھ اِنسان، مےٚ باسان، دُنیاہَس منٛز ییٚلہِ یہِ زاننَے آسٮ۪س، یہِ چھُ ادھوٗرا۔ کیٛازِ؟ ادھوٗرا، صحیح۔ مےٚ پٮ۪وان اَتھ منٛز شعر اکھ یاد، یہِ چھُ وَنان شاید شاہ قلندر۔ دَپان، افسوٗس تَس کیُتھ یُس اکھا بے یار مٔرِتھ گوٚو، در آرزویہِ یار بے دیٖدار مٔرِتھ گوٚو۔ تہٕ واتان واتان چھُ صُبحن أسۍ، راتَس کوٚر آرام اَصٕل پٲٹھۍ، تہٕ نیٚنٛدٕر آیہِ نہٕ کینٛہہ، تہٕ صُبحن چھُ بَڑٕ تلاش، أسۍ کَر واتو پنٛنِس پیٖرَس نِش۔ تہٕ تَتہِ دوٚپُکھ، سُہ ہسا چھُ کھُر بَٹہٕ پورِ۔ کھُر بَٹہٕ پوٗر چھُ یِوان کۄلگٲمۍ کۄلگٲمِس سۭتۍ، اہن حظ۔ تہٕ اَپٲری یہِ ہسا یہِ نارواو کُنَتھ کھسان، تہٕ اَپٲری چھُ کھُر بَٹہٕ پوٗر یِوان۔ تہٕ صُبحن چھِ أسۍ واتان تہٕ برابر چھُ لگ بگ 11، 11:30 آسان تہٕ أسۍ چھِ واتان کھُر بَٹہٕ پوٗر۔ اہن حظ۔ کھُر بَٹہٕ پوٗر چھُ معلوٗم کران، ہے، ییٚتہِ اوس یہِ أمیٖن صٲب، سُہ کَتہِ چھُ؟ تہٕ اَتہِ ووٚن کٔمۍ تام بُزرگن، سُہ ہسا چھُ فلٲنۍ جایہِ۔ اہن حظ۔ تہٕ أسۍ ہسا، تِمن ٲس نیٚبٕرۍ کِنۍ ہیٚر تہٕ أسۍ کھٔتۍ اَتھ ہیٚرِ تہٕ کھٔتۍ ہیوٚر۔ ہیٚرِ کنہِ چھُ، یُتھُے اَسہِ دروازٕ ترٛوو تہٕ بَب چھُ ییٚمہِ آیہِ بِہِتھ، أمِس چھُ بٕتھِس پٮ۪ٹھ کیٛاہ تام پردٕ ہنا ترٛٲومٕژ تہٕ ییٚمہِ آیہِ چھُ بِہِتھ۔ یہِ اَسہِ السلام علیکم کوٚر تہٕ بَب ووٚتھ تھوٚد پَہنَتھ، یہِ پردٕ تُلُن تھوٚد، کوٚرُن وعلیکم السلام، گوٚبرِ بِہِو سا کُنَتھ۔ مگر بَبَس اوس اَتہِ کھُرِ مٔریٖدا اَکھ پَنُن، طٲلبہ اَکھ پَنُن، تٔمِس ٲسۍ وَنان کیٛاہ تام مٔلِک صٲب، شاید ٲسۍ تِم مۄقدم تہِ تَتہِ، تہٕ سُہ اوسُس لَرِ بِہِتھ۔ تہٕ بَب ووٚتھ تٔمِس مٔلکَس، دوٚپنَس، "مٔلکا، کیٛاہ سا بہٕ کیٛاہ اوسُے ژےٚ صُبحن وَنان؟" اچھا۔ تہٕ یہِ مٔلِک ووتُس واپَس، دوٚپنَس، "اَہن حظ، بَب، پوٚز چھُ۔" تہٕ یِمو کٔر یِژٕے کَتھ۔ ٹھیٖک۔ بَبَن ووٚن أمِس مٔلکَس، دوٚپنَس، "یِمَن گوٚبرٮ۪ن دِ بَتہٕ تہٕ یِم پَکناوَکھ ڈیرَس پٮ۪ٹھ تہٕ یِمَن چھِ کَتھ وَنٕنۍ۔" مگر بَبَس سۭتۍ چھَنہٕ اَسہِ یورٕ ووٚنمُت کینٛہہ۔ اچھا۔ بَب، أسۍ کَمہِ خٲطرٕ چھِ آمٕتۍ، أسۍ کَتہِ آیہِ، اَسہِ کیٛاہ دٔلیٖل چھِ، اَسہِ چھُنہٕ أمِس یورٕ ووٚنمُت کینٛہہ۔ کِہیٖنۍ، صحیح۔ تہٕ مۄکلو ہسا بَتہ وَتہ کھٮ۪تھ، بَب ووٚتھ، سُہ گوٚو کوٚت تام۔ تہٕ یہِ مٔلِک ووٚتھ اَسہِ سۭتۍ، دوٚپُن، "ہے، ؤتھِو سا تہٕ أسۍ نیرو۔" تہٕ بَتہٕ مۄکلو کھٮ۪تھ تہٕ ؤتھۍ۔ بۄن یُتھُے أسۍ ؤتھۍ یوت اَتھ ہیٚرِ، یُتھُے بۄنٕے یوت ؤتھۍ، تہٕ مےٚ اوس یہِ بَڑٕ تڑپ، بہٕ وٕچھِ ہا یہِ بَب کیٛاہ اوس أمِس وَنان۔ تہٕ أمِس مٔلکَس ووٚن مےٚ، مےٚ اوس، "ہے مٔلکا، میٛانہِ کَنہِ چھُے خۄدا رسوٗل پوٚز وَنہِ۔ بَب کیٛاہ اوسُے ژےٚ وَنان؟" ٹھیٖک۔ دوٚپُن، یہِ ہسا ووٚتھ صُبحٲے نیٚنٛدرِ، دوٚپُن، "یور یِن آز لٔڑکہٕ زٕ۔ اچھا۔ تہٕ تِمن چھُ ضروٗری کَتھ وَنٕنۍ۔" اچھا، تِمن ٲس برونٛٹھٕے پَتہ لٔجمٕژ۔ یِمن ٲس برونٛٹھٕے پَتہ۔ اچھا۔ پَتہٕ ییٚلہِ أمۍ ووٚن، تُہۍ وٕچھنو، تہٕ أمۍ ووٚن مےٚ، یی پوٚونم یاد، ژےٚ کیٛاہ اوسُے بہٕ صُبحن وَنان، یِمَے چھِ تِم لٔڑکہٕ۔ صحیح، صحیح۔ تہٕ وٲتۍ ہسا أسۍ بَب سٕنٛدِس ڈیرَس پٮ۪ٹھ، پَتہٕ آو بَب تہِ۔ تہٕ چھِ اَسہِ فیاض احمد مٔلِک صٲبَن، یُس زَن وٕنکٮ۪ن یہِ اَصٕل بُزرگ چھُ، کِتاب تہِ چھَن لیٖچھمٕژ، ڈاے اَچھر ییٚمیُک ناو چھُ۔ اہن حظ۔ تہٕ چھِ اَسہِ دۄشوٕے اَتھٕ تھٲیِتھ بَب سٕنٛدِس أکِس اَتھَس پٮ۪ٹھ دستِ بیعت کٔرمٕژ چھِ۔ صحیح۔ تہٕ سُہ دۄہ تہٕ یہِ دۄہ، الحمدللہ، چھِ روان تہٕ دوان تٔتھۍ کَتھِ پٮ۪ٹھ، تٔتھۍ کَتھِ سۭتۍ، تٔتھۍ وَتہِ سۭتۍ۔ تہٕ اللہ تعالیٰ کٔرِن سارنٕے نصیٖب اَتھ کَتھِ سۭتۍ پَکنُک تہٕ کینٛہہ زاننُک، یَتھ منٛز زَن خۄدا رٲضۍ گژھِ، یَتھ منٛز زَن نبی رٲضۍ گژھِ، یَتھ منٛز زَن پَنُن پان تہِ گۄڈٕنٮ۪تھ رٲضۍ گژھِ۔ صحیح۔ شاہ صٲب، تُہۍ ؤنۍتو مےٚ پننہِ تجرُبہٕ مُطٲبِق، لُکن کِتھ کٔنۍ گژھِ ییٚمہِ حقُک شوق پٲدٕ، تِم یِیَن یَتھ وَتہِ پٮ۪ٹھ؟ راہِ حق۔ اہن حظ۔ راہِ حق لفظ کوٚروٕ تۄہہِ استعمال۔ یِم چھِ زٕ چیٖز، زٕ کَتھٕ۔ ٹھیٖک۔ اَکھ گٔے راہ، بیٛاکھ گوٚو حق۔ حق۔ راہ چھِ وَنان وَتہِ۔ ٹھیٖک۔ یِتھ پٲٹھۍ زَن شاہراہ، شاہراہ چھِ وَنان، یعنی یۄس زَن شاخ ہاے وییَس وَنان، ہاے وییَس، ہاے ٹھیٖک، اہن حظ۔ تہٕ یِتھَے پٲٹھۍ چھُ حق۔ حق دٔپِتھ گوٚو پوٚز۔ ٹھیٖک۔ دراصل چھُ دُنیاہَس منٛز یُس تہِ کانٛہہ اِنسان یِوان چھُ، یہِ چھُ کُنہِ نَتہٕ کُنہِ وَتہِ پٮ۪ٹھ پَکان۔ صحیح۔ ییٚمہِ وَتہِ اَکھ اِنسان پَکہِ، اَتھ وَتہِ پَکنَس چھِ وَنان، یعنی ییٚمہِ وَتہِ پَکہِ، اَتھ چھِ وَنان، مطلب، اَتھ چھِ وَنان وَتھ۔ وَتھ، صحیح، اہن حظ۔ سُہ کَمہِ وَتہِ پَکہِ؟ کۄس وَتھ کَرِ اختیار؟ ٹھیٖک۔ تہٕ اَکھ اِنسان یُس دُنیاہَس منٛز آو، أمِس مُتعلِق چھُ اِنسانسٕے یوت نہٕ کینٛہہ، بلکہِ ہر کُنہِ زُو زٲژ چھُ بیٛاکھ اَکھ پَتہٕ پَتہٕ پَکان، ییٚمِچ نہٕ أمِس اِنسانَس خبر چھِ لَگان کینٛہہ، سُہ گوٚو موت۔ سُہ گوٚو موت۔ اَتھ موتَس مُتعلِق تہٕ اَتھ کَتھِ مُتعلِق یہِ وَننہٕ، راہِ حق وَننہٕ برونٛٹھ چھُ مےٚ پٮ۪وان، ضروٗرت چھُس بہٕ زانان، یہِ اَکھ کَتھ واتناوٕنۍ تمام لُکَن تام زِ اَکھ نفرا اوس، یہِ تہِ چھِ یِہوٚے دٔلیٖل تہِ اندازِ منٛزٕے۔ اہن۔ تٔمۍ وُچھ خواب۔ اچھا، ٹھیٖک۔ خواب وُچھُن، خوابس منٛز ہسا لاریو أمِس سٕہہ۔ سٕہہ چھُ بڑٕ دٔرِنٛدٕ، بڑٕ خوفناک جانور۔ لاریو أمِس نِش چھُ خوف، یہِ کھیٚیہِ تہٕ یہِ ژوٚل یہِ اِنسان۔ ژلان ژلان ہسا ووت یہِ أکِس کُلِس نِش۔ أمِس آو نہٕ کینٛہہ بوزنہٕ، أمۍ لگٲو کُلِس وۄٹھ۔ اچھا۔ کُلِس ییٚلہِ یہِ کھوٚت، کُلِس کھسنَس سۭتی یہِ سٕہہ تہِ ووت نزدیٖک، تہٕ سٕہہ چھُ أمِس بۄنہٕ کَنہِ اِنتظار کران۔ یہِ اِنسان کھوٚت اَتھ کُلِس تہٕ اَتھ ٲسۍ واریاہ لنٛگ، یہِ تہِ بیوٗٹھ أکِس لنٛگَس پٮ۪ٹھ۔ ٹھیٖک۔ لنٛگَس پٮ۪ٹھ ییٚلہِ یہِ بیوٗٹھ تہٕ وۄنۍ چھَس بۄن کُن نظر پٮ۪وان۔ بۄن کُن ییٚلہِ نظر دِژٕن، اَتہِ ہسا وُچھُن پننہِ آیہِ وُچھُن اَکھ کھۄڈ، یعنی چاہ وُچھُن۔ ٹھیٖک۔ یہِ ترٛایہِ ہے وۄٹھ پانے، مگر بۄنہٕ گژھِ چاہَس منٛز۔ اچھا۔ یہِ وَسہِ ہا گۄنڈٕ کِنۍ، اَتٮ۪تھ چھُ سٕہہ پیاران۔ ٹھیٖک حظ چھُ۔ أمۍ ییٚلہِ نظر دِژ یَتھ لنٛگَس پٮ۪ٹھ یہِ بِہِتھ اوس، اَتھ لنٛگَس وُچھ أمۍ، یُس زَن أمۍ کُلہِ منٛزٕ یُس یہِ لنٛگ درٛامُت چھُ۔ شاخ اَکھ، ٹھیٖک۔ شاخ درٛامُت، أتھۍ شاخَس پٮ۪ٹھ چھُ یہِ بِہِتھ۔ اَتھ لنٛگَس پٮ۪ٹھ وُچھ أمۍ جانوَر زٕ۔ اچھا۔ اَکھ چھُ کرٛہُن، بیٛاکھ چھُ سفید۔ ٹھیٖک۔ یِم تہِ وُچھن اَتھ دِگہٕ دِوان، یِم نِوان اَتھ أڑ أڑ پیٖنٛژاہ کھٮ۪تھ اَتھ لنٛگَس۔ اچھا، ٹھیٖک۔ عقلہِ وول اِنسان اوس۔ أمِس ییٚلہِ ہٮ۪س پیوٚو، دوٚپُن، "ہا ہا، پانا ختم گوٚوُس۔" بۄن کُن چھُس دِوان نظر، اَتہِ چھُ چاہ۔ گۄنٛڈَس کُن چھُس دِوان نظر، اَتہِ چھُ سٕہہ۔ لنٛگَس کُن چھُس دِوان نظر، اَتہِ چھِ یِم جانوَر زٕ، یِم چھِ نِوان اَتھ رژھا رژھا کھٮ۪تھ۔ ژٔٹِتھ۔ اَکھ دۄہا واتہِ، یہِ ژھیٚنہِ یہِ لٔنٛڈ ضروٗری تہٕ بہٕ پٮ۪مہٕ بۄن، بۄنہٕ گژھٕ ہا چاہَس، بۄنہٕ کھیٚیہِ ما سٕہہ تہٕ یہِ چھَنہٕ پَیہ کینٛہہ۔ مگر أتھۍ سۭتۍ سۭتۍ ہسا وُچھ أمۍ اَکھ، یعنی ماچھ گَنا ہیوٗ، ماچھ وٲرا ہِش۔ اہن۔ یِتھ پٲٹھۍ زَن کُلٮ۪ن منٛز آسان چھُ تِم ماچھ گَنَن سُہ اول بَنومُت۔ صحیح۔ تہٕ اَتھ اوس ماچھ واریاہ۔ تہٕ یہِ لنٛگ اوس بیٛاکھ اَتھ نزدیٖک۔ تہٕ أمِس پیٚیہِ اَتھ کُن نظر۔ اَتھ منٛز تہِ ترٛٲوٕن اوٚنٛگجہِ ہنا، اَمہِ منٛز تُلِن اَکھ ماچھ رَژھا، ترٛٲوٕن زیٚوِ پٮ۪ٹھ۔ أمِس آو بَڑٕ ٹیسٹ اَتھ۔ اچھا، اچھا۔ مگر اکھ ہٮ۪س چھُس بہٕ دِوان اَتٮ۪ن، اگر یہِ اَتھ ماچھ وارِ سۭتۍ مست گوٚو، اَکھ دۄہ واتہِ، یِم جانور زٕ مۄکلاین اَتھ لنٛجہِ کھٮ۪تھ، تہٕ أمِس چھُ ؤسۍ پیوٚن۔ أمِس چھُ ؤسۍ پیوٚن، صحیح۔ اگر أمۍ اَمہِ برونٛٹھ کوٗشِش کٔر بچنٕچ، کوٗشِش کٔر بچنٕچ، بہٕ کِتھ پٲٹھۍ بچہٕ تہٕ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ تٔمِس جانور سٕنٛدۍ پٲٹھۍ وُڑِتھ، یُتھ نہٕ نہ بہٕ گژھٕ اَتھ کھۄڈَس، کھۄڈَس منٛز نہ کھیٚیَم سُہ۔ نہ کھیٚیَم یہِ سُہ تہٕ بہٕ بچہٕ، نہ ہیٚکن یِم جانور میون کینٛہہ بِگٲڑِتھ۔ یعنی وُپھ کِتھ پٲٹھۍ تُلہٕ بہٕ؟ صحیح۔ بہٕ کِتھ پٲٹھۍ ژَلہٕ؟ پرواز۔ پَنُن بچاو کِتھ پٲٹھۍ، پَنُن بچاو کِتھ پٲٹھۍ کَرٕ بہٕ؟ اگر یہِ اَتھ ہٮ۪سَس پیوٚو تہٕ أمِس چھُ مُبارک۔ اگر یہِ نَتہٕ اَتھ ماچھ وارِ سۭتۍ روٗد، تہٕ تیٚلہِ چھُ یہِ مےٚ باسان ساروی کھۄتہٕ بے عقل۔ ٹھیٖک۔ تہٕ پرواز تُلنُک معنی چھُ حق، تہٕ ماچھ وارِ سۭتۍ روزُن یُس زَن چھُ، یہِ چھُ ناحق۔ صحیح۔ تہٕ وَتھ چھِ أمِس، أمِس چھُ دۄہ کَڑُن۔ اَتھ لنٛجہِ پٮ۪ٹھ بِہِتھ چھُ أمِس دۄہ کَڑُن، یوٗت یہِ أمِس چھُ۔ ییٚلہِ أمۍ یہِ منظر وُچھ، یہِ گوٚو بَڑٕ پریشان، بَڑٕ خوفناک، تہٕ یکدم گٔیَس کُنی دٕنَن، تہٕ یہِ گوٚو ہُشار۔ ہُشار وٲتِتھ آیَس نیٖندرٕے۔ پَتہٕ چھُ دَپان، اَما بہٕ پرٛژھا یہِ کٲنٛسہِ، مےٚ کیٛاہ خوابہ وُچھ، بَڑٕ خوفناک خواب۔ ہۄبَتھ گوس۔ ٹھیٖک۔ ہۄبَتھ گوس۔ تہٕ مۄخصر ہر کانٛہہ اِنسان چھُ مُتلاشی آسان پننہِ کُنہِ سوالَس جواب ژھانٛڈنہٕ خٲطرٕ، کُنہِ خوابَس تعبیٖر ژھانٛڈنہٕ خٲطرٕ۔ تہٕ یہِ درٛاو، یہِ ووت أکِس بُزرگَس نِش، أکِس صاحبِ دِلَس نِش۔ اہن حظ۔ أمِس پرٛژھُن یہِ سوال، ہے، مےٚ وُچھ یہِ خواب یِتھ پٲٹھۍ بَڑٕ خوفناک، تہٕ مےٚ وَن تہٕ اَمیُک جواب۔ اَمیُک معنی صحیح۔ اَمیُک معنی وَن تہٕ۔ تٔمۍ ییٚلہِ یہِ بوٗز أمۍ سُنٛد سوال، أمۍ ترٛوو اَسنا، اَسنا ترٛٲوِتھ دوٚپنَس، گوٚبریا، ژٕ کوٗتاہ نادان چھُکھ، یہِ نا چھُے لَگیو خواب۔ یہِ حظ چھے پٔز کَتھ۔ ٹھیٖک۔ دوٚپنَس، یہِ کیٛاہ پوٚز چھُ؟ دوٚپنَس، یہِ چھُے خواب ژےٚ باسان۔ ژےٚ چھُے مُبارک، ژےٚ آوُے توتہِ خوابَس منٛز یہِ ہاونہٕ۔ اچھا۔ مگر یہِ چھُے پوٚز، یہِ چھُے نہٕ خواب پاب کینٛہہ۔ اچھا۔ دوٚپنَس، کیٛاہ چھُ پوٚز؟ دوٚپنَس، بوز سا، ییٚلہِ اِنسان زٮ۪وان چھُ، ماجہِ تھَنہٕ پٮ۪وان چھُ۔ صحیح۔ سٕہہ دٔپِتھ ہسا گوٚو موت۔ یہِ ہسا چھُے تَمہِ ساتہٕ پٮ۪ٹھَے پَتہٕ روزان۔ آ، صحیح، صحیح۔ چھَنا حقیٖقت؟ بِلکُل۔ پَتہٕ ہسا چھُکھ ژٕ کُلِس کھسان۔ یہِ ہسا چھےٚ یہِ دُنیہٕچ زِندگی۔ ٹھیٖک۔ پَتہٕ ہسا چھُکھ ژٕ وٕچھان بۄن کُن، دِوان چھُکھ نظر، یہِ کَبہٕ، یہِ نہ یہِ چاہ۔ کھۄڈ چاہ۔ یہِ ہسا چھے پَنٕنۍ تِم اعمال، بد اعمال، یِمن منٛز ژٕ چاہس منٛز ہیٚککھ گٔژھِتھ۔ وۄنۍ ہسا چھُکھ یہِ ماچھ وٲر ژٕ وٕچھان، یِم ہسا چھِ دُنیہٕکۍ مَزٕ۔ اگر ژٕ یِمن مَزَن سۭتی روٗدُکھ، تہٕ تیٚلہِ مۄکلے چٲنۍ کٲمٕے۔ صحیح۔ مگر یہِ چھے حقیٖقت۔ تہٕ لہذا یُس زَن تۄہہِ فرمووُ راہِ حق، اہن حظ، یَتھ حقس پٮ۪ٹھ کِتھ کٔنۍ گژھِ لُکن شوق یہِ پٲدٕ؟ گژھِ أکِس اِنسانَس ہٮ۪س پیوٚن۔ ساروی کھۄتہٕ تھٔز کَتھ چھِ یِہوٚے، ساروی کھۄتہٕ بٔڑ کَتھ چھِ یِہوٚے، اَتھ ماچھ وارِ سۭتۍ گژھِ نہٕ اِنسان روزُن کینٛہہ۔ محو گژھُن کینٛہہ۔ حالانکہِ پَنٕنۍ زِندگی چھِ گُزارٕنۍ ٹھیٖک پٲٹھۍ، رٕتۍ پٲٹھۍ، کٲم کار چھُ کَرُن، اَصٕل پٲٹھۍ کَرُن، مگر اَکھ دۄہ چھُ سُہ یِنہٕ وول، ییٚتٮ۪تھ زَن، مطلب، وَننہٕ آو، کُلُّ نفسٍ ذائقة الموت، ییٚمہِ دُنیا منٛز چھُ نیرُن۔ صحیح۔ ییٚمہِ دُنیا منٛز چھُ نیرُن۔ بیٚیِس جایہِ آو فرماونہٕ، "وتزودوا فإن خير الزاد التقوى"، کینٛہہ وَتہٕ خرچہ نِیِو حٲصِل، سۭتۍ نِیِو کینٛہہ وَتہٕ خرچہ۔ خرچہ، صحیح۔ تہٕ بہتریٖن وَتہٕ خرٕچ چھُ تقویٰ۔ تہٕ یہِ تقویٰ کیٛاہ گوٚو، سُہ چھُ بیٛاکھ اَکھ موضوع۔ تہٕ حال چھُ ضروٗرت اَسہِ اَمچی زِ أسۍ پیٚمو اَتھ ہٮ۪سَس، أسۍ پیٚمو اَتھ ہٮ۪سَس زِ أسۍ ژھانٛڈو کانٛہہ صاحبِ دِلا سُہ، یُس زَن اَسہِ اَمہِ راہِ حقٕچ زان کَرِ۔ صحیح۔ تہٕ یَتھ مُتعلِق زَن یہِ راہِ حق، اَمیُک اَکھ پیروکار، ییٚمِس زَن رحمان ڈار صٲب ٲسۍ وَنان۔ ٹھیٖک۔ رحمان ڈار صٲبَن اَمِچ تشریح کٔرمٕژ۔ فرمووُکھ، صاحبِ دِلو یی سر کوٚرُکھ وارٕ پنُن پان۔ یہِ چھُ پننُے پان وارٕ سرٕ کرُن۔ صحیح۔ حٲصِل کوٚرہے اثباتِ وجوٗد، وٲصِل گٔے یکسان۔ پھٔلۍ گُلہِ وحدت در مُلکِ وجوٗد، آفتاب زن تابان۔ زیٖنت دِژنَے اَتھ خاکدانس، بینٲیی چھِ پٲرۍ زان۔ سٲری مطلب نِش چھی پانس، ہٮ۪س کُن چھُے واتان۔ تہٕ یِم سٲری مطلب یِم زَن چھِ، یِم چھِ اِنسانَس سٲری پانَس نِش۔ تہٕ پَنُن وجوٗد زانُن، پَنُن پان زانُن، اما بہٕ کیٛاہ چھُس؟ مے ناو یہِ اِنسان چھُ، یہِ اِنسان کیٛاہ چھُ؟ یَتھ منٛز زَن رسوٗلِ رحمت صلی اللہ علیہ وسلمن تہِ فرموو، الانسان سرہ، اِنسان چھُ اللہ تعالیٰ سُنٛد اکھ سِر۔ صحیح، صحیح۔ یہِ زانُن، یہِ سِر کیٛاہ چھُ، یہِ سِر ہیٚکہِ نہٕ کانٛہہ اِنسان ؤنِتھ کینٛہہ۔ یہِ چھُنہٕ وننٕچ کتھ کینٛہہ، یہِ چھَنہٕ کِتابن ہٕنٛز کتھ کینٛہہ۔ ٹھیٖک۔ یہِ چھِ پرٛزناونٕچ کتھ، یہِ چھِ زاننٕچ کتھ، بذاتِ خۄد زاننٕچ کتھ۔ حالٕچ کتھ۔ یہِ چھِ حالٕچ کتھ، یہِ چھِ پنٕنۍ کتھ۔ یہِ پنٕنۍ کتھ یۄس زن چھِ، یہِ پنٕنۍ کتھ چھِ پانے زانٕنۍ۔ تہٕ اتی ہیٚکہِ اِنسان یتھ دُنیاہس منٛز یِتھ کامیاب گٔژھِتھ، تہٕ پنُن پان تہِ گژھٮ۪س رٲضۍ، اللہ تعالیٰ تہِ گژھٮ۪س رٲضۍ، تہٕ خۄداے تہِ گژھٮ۪س رٲضۍ، نبی تہِ گژھٮ۪س رٲضۍ، تہٕ پنُن پان تہِ گژھٮ۪س رٲضۍ۔ تہٕ لاسٹس پٮ۪ٹھ یِتھ پٲٹھۍ زن مےٚ اکہِ دلیٖلہِ سۭتۍ یتھ ابتدا کوٚر یتھ مُلاقاتس، تہٕ یِتھے پٲٹھۍ چھُس بہٕ بیٚیہِ اکہِ لٹہِ یہِ ہٮ۪س دِتھ بیٚیہِ اکہِ دلیٖلہِ سۭتۍ ییٚمیُک اختتام یژھان کرُن۔ آ، شاہ صٲب، تُہٕنٛز کتھ روٗز موٗجوٗد۔ مےٚ چھُ بیٛاکھ کتھ اکھ، تُہۍ ؤنۍتو مےٚ حظ، یہِ چھُ ووٚنمُت رحیٖم صٲبن، مَزٕ چھُے نابدسے، کٕنُن چھُے بازرسے، کٲنٛسہِ چھُ تہٕ کٲنٛسہِ نسے، چھُم فراق ونہٕ کسے۔ اتھ شعرس پٮ۪ٹھ کٔرۍتو تشریح، یہِ کیٛاہ چھُ اتٮ۪ن، یِہُنٛد وننُک مطلب یا مقصد کیٛاہ چھُ اتٮ۪ن، یہِ کیٛاہ چھُ ونان اتٮ۪ن رحیٖم صٲب؟ شٲعرٕ سُنٛد مقصد کیٛاہ آسہِ؟ تٔمۍ کتھ آسہِ نابد کوٚرمُت ناو۔ تہٕ یوٚتام زن سانہِ سمجھنُک تعلق چھُ، یۄس زن أسۍ کتھ وٕنکٮ۪ن کران چھِ۔ اہن۔ نابد چھُ، یہِ چھُ بُنیٲدی اکھ سُہ میچھر، سُہ لطف، سُہ مزٕ، یُس زن مُختٔلِف حٮ۪سو ٹھیٖک۔ اکھ اِنسان ژیٖنِتھ ہیٚکہِ۔ یعنی اِنسانس منٛز چھِ واریاہ حٮ۪س۔ ٹھیٖک۔ اگر زن کٲنٛسہِ دولتٕچ چاہت آسہِ، صحیح۔ أمِس میلہِ یہِ، أمِس چھُ نابد یِہوٚے۔ کٲنٛسہِ آسہِ بیٚیہِ کُنیُک ضروٗرت، أمِس میلیو یہِ، أمِس چھُ نابد یِہوٚے۔ مگر یۄس زن أسۍ کتھ کران چھِ، أسۍ چھِ راہہِ حقٕچ کتھ کران۔ تہٕ یہِ بُزرگ تہِ چھُ راہہِ حقُے اکھ مُسافِر۔ تہٕ مےٚ چھُ باسان، أمۍ آسہِ أتھۍ حقسٕے ناو کوٚرمُت نابد۔ نابد، اہن حظ۔ أمۍ آسہِ أتھۍ حقسٕے ناو کوٚرمُت نابد۔ تہٕ ییٚمۍ یہِ کھیوٚو، سُے زانہِ اَمیُک لطف تہٕ اَمیُک مَزٕ۔ مَزٕ۔ تَمی ووٚنُن، مَزٕ کیٛاہ چھُ نابدسٕے؟ کٕنُن چھُ بازر۔ کٕنُن چھُے بازرسٕے۔ بازر پرٛزناوُن، بازر زانُن تہٕ پَتہٕ یہِ مَزٕ وُچھُن، یہِ چھُ تٔمسٕے پَتہ ییٚمِس یہِ مَزٕ لَگہِ۔ یہِ مَزٕ چھُنہٕ ہاونہٕ یِوان کینٛہہ۔ اچھا، ٹھیٖک۔ مَزٕ چھُ اِنسان پانَے وُچھان، کیُتھ مَزٕ لَگٮ۪س۔ صحیح۔ اَدٕ کیٛاہ؟ تہٕ وۄنۍ اوسُس بہٕ یَژھان یہِ، یُس زَن یہِ کَتھ ٲسۍ أسۍ کَران، اَمیُک اختتام کَرُن۔ مےٚ ووٚن تَنہٕ تہِ اَکہِ دٔلیٖلہِ سۭتی کَرو ییٚمیُک اختتام۔ تہٕ دَپان، یہِ ہسا اوس أکِس بٔڑِس گَرَس منٛز، یعنی واریاہَن بٲژَن ہٕنٛدِس تعدادَس منٛز اوس اَکھ گَرُک خاندار۔ تہٕ زِندگی، یہِ چھَنہٕ پَتہ کینٛہہ، اَتھ منٛز چھُ اُتار چڑاو یِوان۔ تہٕ أمِس خاندارَس گوٚو اَکہِ دۄہ اَکھ واقعہ۔ أمِس کٔر اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکھ آزمٲیِش۔ أمِس گوٚو أچھَن گاش۔ اہن۔ پَتہٕ آیہِ أمِس پَنٕنۍ سٲری یار دوس۔ یِمو ووٚن أمِس، دوٚپُس، ہے، أسۍ وَنو ژےٚ مَشوَر، ژٕ کر سا پنٛنٮ۪ن یِمَن أچھَن علاج۔ ٹھیٖک۔ ژٕ کر آپریشن، ژےٚ یی گاش واپس، ٹھیٖک۔ واپس، تہٕ ژٕ روزکھ کامیاب پننہِ زندگی منٛز۔ مگر یہِ بُزرگ تہِ ہسا اوس یُتھ، أمۍ دوٚپ یِمن، مےٚ ہسا چھِ نیٚچوۍ ژور، مےٚ ہسا چھِ خاندارِنۍ، نیٚچوٮ۪ن چھُم کوٚرمُت، تِہنٛز چھَم نۄشہِ ژور، نۄشہِ ژور۔ تِم چھَم تابعدار۔ ٹھیٖک۔ نیٚچوۍ تہِ چھِم تابعدار، خاندارِنۍ تہِ چھِم تابعدار، سٲری چھِم سٔمِتھ۔ تہٕ یِمن سارنٕے ہٕنٛز أچھ اگر رلاوو، یِم چھِ ژور تہٕ ژور ٲٹھ، ٲٹھ تہٕ گٔے نَو۔ نَوَن ہٕنٛزٕ زٕ زٕ أچھ گٔے 18۔ 18۔ یِم 18 أچھ ییٚلہِ مےٚ رٲچھ اَندو اَندو کَرن، تہٕ مےٚ کیٛاہ پرواے چھُ یِمن دۄن أچھن ہُنٛد؟ مےٚ کیٛاہ مجبوٗری پیٚیہِ یِمن آپریشن کَرُن؟ تہٕ مےٚ چھَنہٕ مجبوٗری کینٛہہ، بہٕ نہ سا کَرٕ نہٕ کینٛہہ۔ تہٕ أکِس سمجھدار اِنسان سٕنٛدِ خٲطرٕ چھِ کانٛہہ کَتھ، کانٛہہ دٔلیٖل آسان اَکھ لمحہ فِکریہ، یہِ سونٛچہِ اَتھ پٮ۪ٹھ، اما یہِ ما چھُ مےٚ کینٛہہ اِشارٕ وَنان؟ ٹھیٖک۔ یہِ ما چھِ مےٚ کینٛہہ کَتھ وَنان؟ تہٕ أمۍ نہ سا مون نہٕ کِہیٖنۍ تہِ۔ تہٕ أمۍ ہسا کٔر کٲم، یہِ روٗد یِتھَے پٲٹھۍ۔ تہٕ مگر یِم لٔگۍ أمِس سٲری، ٲسِس خدمت کران، تُلان ترٛاوان۔ أمِس گٔے نہٕ کانٛہہ تہِ محسوٗس اوٚتانۍ، یوٚتانۍ زَن، مطلب، أمِس پَنُن حٮ۪س اوس یا یوٚتانۍ یہِ ٹھیٖک اوس۔ أمِس گٔے نہٕ کانٛہہ محسوٗس، میٛانہِ یِم أچھ زٕ چھا ضروٗرت یا نہ چھا۔ اچھا۔ مگر اللہ تعالیٰ سٕنٛز آزمٲیشہِ چھِ واریاہ آسان۔ اَکھ دۄہ بَنیو یَتھ مکانَس منٛز یِم روزان ٲسۍ، اَتھ مکانَس ہیوٚتُن نار۔ نار ہٮ۪نَس سۭتی سٲری ٲسۍ شۄنٛگِتھ، نار ہیوٚتُن اچانکَن، تہٕ یِمو ساروٕے ہسا ژھٕنہِ داریو کِنۍ وۄٹہٕ، یِم ژٔلۍ نٮ۪بر۔ نارَن کوٚر زبردست جمگٹ۔ مگر یُس یہِ بُزرگ چھُ، یُس یہِ خاندار چھُ، یہِ اوس مستی منٛز بِہِتھ، مستی منٛز شۄنٛگِتھ، أمِس ٲس نہٕ اَمہِ نارٕچ پارٕچ پتہ کِہیٖنۍ تہِ۔ کِہیٖنۍ۔ تہٕ مگر یوٗت نار زیادٕ زیادٕ تیلیو، زیادٕ زیادٕ پھٔہلیو، سٲری ژٔلۍ نٮ۪بر، تہٕ نٮ۪برٕ کنہِ پیوٚو یِمن سارنٕے خیال، دوٚپُکھ، اما اَسہِ اوس سُہ بب، اما سُہ کوٚت گوٚو، تٔمِس کیٛاہ دٔلیٖل گٔے؟ تہٕ سُہ، یہِ ہسا یہِ، کڑہون أسۍ نٮ۪بر۔ اَسہِ اوس تٔمِس وعدٕ کوٚرمُت، أسۍ بنوے ژےٚ سہارا، مگر أسۍ ہیوٚک نہٕ تٔمِس کٔرِتھ کِہیٖنۍ۔ وۄنۍ اَژِ ہن یِم اَندر، مگر نارن اوس تیوٗت جلاو دیُتمُت، یِمو ہیوٚک نہٕ کٕہٕنۍ اَکھ اور اَندر أژِتھ۔ یہِ بب یُس اوس، ییٚلہِ أمِس نار نزدیٖک ووت، أمۍ تہِ کوٚر محسوٗس۔ دوٚپُن، ہا ہا، اما یہِ چھُ کرٛٮ۪کہٕ دِوان، ہے، نار لوٚگ، نار لوٚگ، مےٚ چھُ باسان نار چھُ، تہٕ بہٕ ما مَرٕ، مےٚ کٔڑۍتو، کَتہِ چھُ؟ سارنٕے چھُ آلو پالو دِوان، مگر أمِس چھُنہٕ نزدیٖک ہٮ۪کان یِتھ کٕہٕنۍ تہِ۔ تہٕ ٲخرَس پٮ۪ٹھ درٛاو انجام یِہوٚے، لاسٹَس پٮ۪ٹھ بَنے یِہوٚے دٔلیٖل۔ أمِس گوٚو پوٗرٕ شک، وۄنۍ چھُ تَتھ شوٹھَس دَزُن، تہٕ مگر افسوٗس تہٕ واویلا چھُ کران اَتھ کَتھِ پٮ۪ٹھ۔ کاش مےٚ تِمن یارن دوستن ہُنٛد بوٗزمُت آسُن، مےٚ آسہِ ہے پننٮ۪ن یِمن أچھن علاج کوٚرمُت، مےٚ آسہِ ہے یِمن گاش آمُت، بہٕ تہِ بوزٕ ہا، بہٕ تہِ وٕچھٕ ہا یہِ نار، تہٕ بہٕ تہِ ژھٕنہٕ ہا دارِ کِنۍ وۄٹھ، تہٕ بہٕ تہِ آسہٕ ہا وٕنکٮ۪ن بچومُت۔ صحیح۔ تہٕ ہٮ۪س والٮ۪ن خٲطرٕ چھُ یہِ اکھ ہٮ۪س آسان، بوزن والٮ۪ن خٲطرٕ چھُ یہِ اکھ، یہِ ہسا یہِ، اکھ ہٮ۪سٕے آسان، سمجھدارن خٲطرٕ چھُ اکھ سمجھنٕچ کتھ آسان۔ تہٕ بہٕ چھُس اختتام کران لاسٹس پٮ۪ٹھ اَمی اَکہِ دٔلیٖلہِ سۭتۍ، تہٕ باقٕے والسلام۔